أس وكنس أشاكس يوزن خوبصورة جيل شو سو شو جيل والور تا يتي ما شو أس وكنس موجود يوزن جيل والور شو تا يحشي تقريبا وهي وير پاتا يوزن نادر شو سو شو وابدامو تا وكنس أس وشان تا يوزن شو كتبر شو محنت كاش لوخ وكنس وكنس يوزن نادر شو تم شو مكران تاكي ام حقن پانو يوزن عيال شو سيحقن پاريت أس كارو يمن سايد كات يوز هاي سو أس وانتو كتا كل پات وات يم نادر يم زن تا يوانا شو كنس كاران شو أس وكنس تقريبا وهي وير يز خدم نادر يد بي اہن حظ تقریبا وُہ ؤہر آیہِ اَسہِ ییٚتہِ تِم بیٚیہِ تہٕ وۄنۍ حظ ؤتھۍ أسۍ یہُس کوٚر اَسہِ تِمو وَلر والیو مان ژٕ ترٛٲیِکھ یِتھٕے پٲٹھۍ مُفتٕے آ یُس اوس اَسہِ ٹھیک گژھان اَسہِ اوس گژھان واریاہ ظُلُم حظ اہن حظ گٔے درٛجِنٛگ سۭتۍ درٛجِنٛگ سۭتۍ آیہِ اَسہِ یِم وُہ ؤہر تقریٖباً وۄنۍ چھِ أسۍ مان ژٕ کَماوان پَنُن یِتھٕے پٲٹھۍ مارکیٹِنٛگ حظ روزان یِہوے 1-2 رۄپیہِ کِلوٗ اہن حظ آ صُبحٲے کٔژِ بَجہِ چھُ تۄہہِ نیران تہٕ پَتہٕ ژیرِ کٔژِ بَجہِ چھُ آسان واپَس تۄہہِ یِوان أسۍ حظ چھِ تقریٖباً مان ژٕ 1 بَجے وَسان شِشابَس منٛز تہٕ 3-4 بَجے چھِ کھسان واپَس اہن حظ آ کۭژاہ محنت چھِ لگان یَتھ ییٚتہِ حظ محنت طوٗفانٕچ واریاہ محنت حظ یہِ حظ گوٚژھ کَم سے کَم توتہِ گژھُن 2-3 رۄپیہِ گوٚژھ اَسہِ نیٚدٕرۍ کِلوٗ گژھُن اَسہِ چھِ دِوان یِہوے 1-2 رۄپیہِ ویٚٹھۍ ٲسۍ دِوان 2 ہَتھ نِکِس دِوان 1 رۄپیہِ یُس زَن یہِ رِوایو ییٚتہِ نَدُر گوٚو واریاہ کٲلۍ تۄہہِ چھُوا اَمہِ سۭتۍ خۄش تۄہہِ چھا باسان اَمہِ سۭتۍ تُہُنٛد روزگار پَکان اَہن حظ اَمہِ سۭتۍ حظ پَکہِ اَسہِ روزگار تہٕ وۄنۍ چھِ اَسہِ مُشکِلات یَتھ آب چھُنہٕ اَسہِ یَتھ کِہیٖنۍ آبٕچ چھِ اَسہِ گژھان پرٛابلِم حظ واریاہ بیٚیہِ چھِ آز سردی تہِ یَتھ سردی منٛز گژھان مُشکِل یہِ گوٚژھ اَسہِ آسُن اکتوٗبرَس منٛز کَڑہاو أسۍ نَدٕرۍ وٕنکیٚس چھِ اَسہِ گژھان سردی ہُنٛد تہِ مُشکِلات واریاہ اَدٕ کیٚنٛہہ بِلکُل ناظرین یِتھ پٲٹھۍ تُہۍ وٕچھان ٲسِو کہِ کِتھ پٲٹھۍ چھِ یِم زَن محنت کَش چھِ یِم چھِ صُبحٲے یور واتان تہٕ یِم نَدٕرۍ کَڑان کیونکہِ وٕنکیٚنَس یُس زَن منفی ٹیمپریچر چھُ درجہٕ حرارت چھُ واریاہ کم تہٕ اتھ دوران چھِ یِم محنت کران تہٕ یُس زن یہِ پنُن روزگار ییٚتہِ کماوان تہٕ یِمن چھِ یِہوے اُمید کہِ یُس ہسا ڈِسلٹِنٛگ ایریا یتھ واریاہس وٕنۍ چھِ کرنے تہٕ سرکارس پزِ اتھ کُن تہِ توجہ دیُن تاکہِ یِمن یُس روزگار یہِ بنہِ ہے